پنن زیو پنن کت وچھن والن تو بوزن والن میں طرف لول برت مائی برت سلام ناظرین محترم السلام علیکم ورحمۃ اللہ وبرکاتہ امید سم تھی سری اسو ٹھیک پٹ اللہ تعالیٰ تھنو صحیح سلامت ارزو تو دور کوٹ آج میں تہند باپت بیاہ کا کشر دلیل انمز مگر یہ دلیل شروع کرنے برس تھی سارے گزارش کران زی چینل کرتو سبسکرائب سی وات تو ہم دلیل کن پٹ باقین تام تاکہ تم تکان دلیل بوزت تو یہ دلیل زن سانہ میراثک اچھن حصہ سن اصلی تواریخ یمو دلیلوں سی ننان لہذا کرت کریم دلیل باقین تام تی شیئر بی خاص طور پر یم شرشان لکٹ لکٹ گرن مز تم بوزن تو کم دلیل تو سن عزیز دلیل زن یہ امی موجب اہم تاز زن یہ دلیل ہند ناو یہ سنس لک لہجس من سٹھا مشہور دلیل ہند ناو کیا زیر بوز بہ وہر بڈشاہ مود آ بالکل بالکل تہ تہ اکثر یہ بوزمت نا ون زیر بوز بہ وہر بڈشاہ مود ات پت کن کیا دلیل تنہن اس ازچ دلیل مز دپان صب وستاد کت سٹھا پرن یہ تم دون ہن دہن بڈشاہ اس کشیر ہند بادشاہ امس پتہ بروٹ کور بی تہ واریہو بادشاہو کشیر پٹھ راج مگر لوکن رود صرف ام سند یوت ناو یاد تو ہمیشہ رود پھران تاز ام سی یوت اس پز پاٹ پن لوکن ہز بجائی ہند خیال امس توے بڈشاہ ونان نتہ اس امس اصلی ناو زین العابدین بڈ مطلب گو بوڑ شاہ مطلب گو بادشاہ یعنی بوڑ بادشاہ یہ اس ہمیشہ کانچھان لوکن ہز پاپر جائی تو ترقی توے اس لوک بڈشاہ ونان ام سن سی دورس مز گئی کم اک دہا بنو امس پیو خیال زن پاٹ گوس تت علاقس یت پت زن گیر ناو پیو آب وات یہ اس پہر نالس کھور طرف ات اس زمین دشن کھور سو بنجر تو بیوٹ یہ علاقہ اس سٹھا بوڑ اگر کان نہر پی ہا اپ امس آب نیرا ات علاقس یتھے آب وات ہا اس بنجر زمین چھنا یہ وبدائے ہا سون لک سپدان بجہ تو آباد چونکہ بڈشاہ اس یہ یسان زک گھن بجہ تو آباد گھن دپان یتھے بڈشاہ صبس یہ خیال پیو یہ لوگ ات پتہ اخرس کور ام صحیح زہر نالس گھ گنڈ بتھ دین باضابطہ پاٹھ سوت بتھ کھارن یون یتھ یہ آب تھد تو یہ آب زن یہ وات باقیو یم زن مختلف نہر نیرن تم ذریعہ وات باقی ہند زمینس زن یہ علاقہ اس زنگیر علاقہ ام کس زمینس نیر یہ بنجر زمین یہ گھ آباد ات وبد سون ام کر ام ان پن ساری انجینئر زن تم ان بلائت تم سر کرن کت باتھا ام پتن کورن صحیح زس ہسا پز باضابطہ پاٹھ ات بوڑ سوت دین دپان ات پٹھ کھنک زیٹھ زیٹھ تو کھج کھج نہر اس سوپور تین زیٹھ ات پٹھ آس امچہ لنج اور یور واتان یعنی ام لکچہ لکچہ نہر نیران دپان مگر یہ کم اس نہ سہل کی نہر کھن تھاون اس سہل مگر وار گنڈن اس محال یعنی اس زن ات یہ سوت کھالن اس دریاوس مزباگ یہ اس سٹھا مشکل دپان تیوت محکم سوت دریاوس مز دن اس زن آبک زور ژالا آبس ہر کھارا اس تمہ وقت تہ کروٹ تو تمہ پتہ تہ آز تروٹ بہرحال بڈشاہ تس نوت ہین وول کی ام لج دپان دیو دیر چل تو کوٹ ٹھاسن ام دریاو کس سکس تو ہسن دیر گنڈن دپان دریاو آو وٹن دہس بڈشاہ صبن موہنی سوت گنڈان تو دمہ دہ اس یہ سوت یوان بی وسط یعنی یہ اس یر گسان لوک بی سوت دیوان تو دمہ دہ اس بی آسان چھلنا ام پتن گئی کم دپان واریاہس کالس رود یہ سلسلہ چلان مگر بڈشاہن ہر نہ ہمت کی دپان یہ رود برابر کم کران تو مگر دریاون تہ ہوت نہ پوت کی اک دہا بنو بڈشاہس پیو چتس دوپن ہے کم اتھ کی دئی خیرچ ضرورت لہذا کر ام کم دپان ام ژھارن پیر فقیر مگر تمن تہ چلیو نہ کی تم تہ ہیک نہ امس پلزت کی تم تہ ہیک نہ امس مدد کرت کی دپان یمنی دہن اس اک مد فقیر تو درویش ات علاقس مز اکس جنگلس مز روزان اوت اس خالی کان گسان تکیاز جنگل اس سخ گہل تو اور واتن اس نہ سہل کی
خالی کہاں اس ایم سنز خبر زی اما یہ چھکوس کیا چھ ایم سنز خبرہ تی اسن لوکن کی مگر یہاں اس پور پڑ خبر زی اس یہ درویش چھ یہ چھ زبردست آگا بیچ مکل دپان یوس دون زیلت بہان تو خالی کن سیت اس کہت بات کرا کم تین دیز بڑشاہ اس ایم سنز خبر بڑشاہ ووت ایم سن نش دپان تم نیو پان سیت آگ دس ڈالی کی دپن بہ سا دمس امس یہ ڈل دپان ایم دیت امس دس امس درویشس تم تل تو ٹھکن دون مز یعنی یت نارس مز دپان وچھان وچھان گئی ات چن بڑشاہ صوبس کھت سخ جک تو ہیژن امس درویشس ست چون دپنس ہیت ثے کورت مے ہتک ثے چھینا خبر زی بچھس کشیر ہند بادشاہ میون دس زولت بہمت ثے یتھی دس ڈنڈ درویشن یل وچھ زی بادشاہ جہلیو سخ تم تج لت پٹ دزون دون سور مٹھا تات دتن پھاش زور ات گو بنت بی سوئی دس درویشن پلنو یہ دس بڑشاہس تو دپان بڑشاہ گو چرت یہ گو حیران بڑشاہ گو حیرتن مگر عقل اس امس ہمیش برہ برہ پکان تس تور فکر زی کم اگر نیری یتی نیری تم کور سٹھا زار پار درویشس تو اخر آو درویش تہ مسراون تو ونس بڑشاہ صبن پن سری دلیل دس بھس ذاتی مفاد خطر ٹھہ نش آمت کی بلکہ مسل یہ نہر ہز زن امس یہ پنس جائیں ذہنس من یہ لوکن ہند سوچ واتن اک نو ترکیب اس یہ ساری دلیل پنس امس فقیرس ون امس درویشس ون امس درویشس باسو واقعی یہ بادشاہ بڑ رت کچھ وہ لوکن ہند باپت دپان درویشن یہ ساری دلیل بوز تس گو سٹھا اثر سوچا دتن ونس پہر نالک اس زن موکل سن سا دین سے یہ کام کرن کی تو بت ہیکن تمس کرت کہین البتہ اک چیز ہیک بہ چانہ باپت کرت سہ ہیکت بہ تمس ست کت کرنائیوت باقی چھ سٹھا کروٹ یہ سٹھا مشکل زی بہ ہیک یہ پتھ پھرت دپان ایم وون امس دپنس ٹھیک چھ تیت چھ ٹھیک اگر چانہ دز بہ کت ہیک کرت یہ چھ میانہ خاطر خبر کیا یہ ونہ دیت تم بڑشاہس اس پہر موکل اس تم سن نیب دپنس زی ثز دہے صبح صبح ات واری نش یا ات دریاو کس بنڈس نش گسان لکٹن لکٹن شرین از ٹوچ بہگراوان اکہ ات از یمن چوٹ دیوان بی ات از یمن کلس پھش دیوان یعنی پٹھ کلس ساران کن نت کن وزی یی ژے پہرک یس زن موکل چھ سی یمن شرین سیت شر لگت ژے نش گس حاضر تو ژ روز زبردست حسس مز یاد تھز یتھ شرین کل ساران آسک فش آسک دیوان یس یہ شر یی لگت یعنی موکل یس زن شر لگت یی امس آس کلس پٹ ششر گانٹ یعنی تل قطر آمس یتھ ٹھے سہ لبان پہ ترزن توتام کی یوتام نس تمس واد ہیک تو پن کم پن مراد پور کران بادشاہ کور یی اکہ دہ رٹن پہرک یہ موکل تو سٹھا زار پار کورنس اخر ماننون مگر تم تھونس اک شرط زی نہر کھس تہ سہی مگر چلہ توتی تام یوتام بڑشاہ بادشاہ یس زن سہ روز پان زندہ بڑشاہ تہ مر نہر تہ گس چھن دپان بڑشاہ کت مانہ ہس یہ کت تم وونس زی بھس ون وانس آمت تو جلدی آسم مرن یتس کالس نہر پکنوت کیا چھم زین تیل نہر کڑن بلی تو بے فائدہ سٹھا زار پار کرت اخر گو فیصلہ یہ زی نہر چلہ توتام یوتام کان زور بوز زی بڑشاہ مود بڑشاہ دوپ ہے آیا یار زور کت بوز لہذا روز نہر ہمیشہ چلو دپان ام پتہ کور بڑشاہ وار گنڈنس کورک زبردست بی اکہ لٹہ زور دپان وار کھس تو درائے یت کیا آب گو کھسان کھسان تو ووت نہر ہنز لیولہ نہر گئی جاری تات علاقس آو گاش بڑشاہس تہ درو اخ ارمان مگر بڑشاہ مرن کت روز ہا زرس بوزن دپان تم تہ بوز مگر کر بوزن تم بوز برابر بڑشاہ سند مرن پتہ بہ وہر دپان یتھی ام زر بوز یہ نہر یس زن اس دپان یس زن یہ امو یہ ات بتھ باضابطہ پٹھ سوت اس کھولمت دپان یہ چھم آو وسط وار گئی نیرت تو دپان پتہ کھس نہ یہ زان خبر کھارنچ کریک واریا کوشش مگر یہ کھس نہ زان اتی پٹھ روز یہ کت
زِ زٕر بوٗز بہہِ وٲرۍ بَڈشاہ موٗد. یِتھ پٲٹھۍ سَپٕز یہِ کہانی ختم تہٕ اَصٕل چھِ یہِ لُکہٕ کَتھ، مگر اَمیُک تحریٖر اوس اقبال ناتھ ؤنِو صٲبَن لیوٗکھمُت تہٕ یہِ ٲس دٔلیٖل زٕر بوٗز بہہِ وٕہٕرۍ بَڈشاہ موٗد. مےٚ دِیِو اِجازت یِہوٚے وعدٕ ہٮ۪تھ زِ بہٕ سَپدٕ بیٚیہِ اَکھ دٔلیٖل ہٮ۪تھ تۄہہِ برونٛٹھ کَنۍ جلد حٲضِر، توٚتام تُہۍ تہِ ٲسۍ خۄدایَس حوالہٕ.